تعلیمی ادارن منٛز گٮ۪ون والٮ۪ن تہٕ مسخرن ہٕنٛدۍ پروگرام چھِ مستقبل چہِ تعلیمی ترقی باپتھ سوال۔ یِمن پروگرامن ہیٚکہِ نہٕ فکر مند تہٕ صلاحیت وول انسان حظ تُلِتھ، بلکہِ فقط تِمے، یہِ تۄہہِ خبر چھو۔ اگر یہِ گٮ۪وُن نژُن امے انمان پکان روٗد، مےٚ ؤنِو، أسۍ ہیٚکوا ساینس دان، سیٲسی تہٕ سمٲجی پۄختہٕ فکر انسان تہٕ باقٕے شعبن منٛز تجربہٕ وٲلۍ انسان پٲدٕ کٔرِتھ؟ نہ، صرف پرٛٮ۪تھ گرٕ گٮ۪ون وٲلۍ۔ مٲلۍ ماجہِ پیٚیَن فکرن زِ أسۍ کیازِ پیٚیہِ تعلیٖم منٛز ییٖتیٛاہ پتھر زِ جوان چھِ صرف بٲتن تہٕ ربابن ہٕنٛدِس تلاشس منٛز۔ اگر والدین أچھ مُژراوَن، گٮ۪ونس تہٕ مسخری چھُٹی تہٕ انقلٲبی آفتاب لگہِ پرٛزلٕنۍ۔ گٮ۪ونس ٹیلنٹ ناو دِنہٕ والٮ۪ن چھُ چیلنج زِ تۄہہِ نِش چھَنہٕ امہِ علاوٕ کانٛہہ وتھٕے، تِکیازِ تُہۍ چھِو تخلیٖقی تہٕ تحقیٖقی غُربتٕکۍ شِکار۔ تعلیٖمی ادارن منٛز تجارتی، ساینسی، سمٲجی یا کلچر کِس ناوس پٮ۪ٹھ چھِ پروگرام منعقد سپدان تہٕ تتہِ چھِ فقط یِہے آوارگی برونٛہہ کنہِ تھاوان۔ بچن منٛز کٔرِو اخلٲقی تہٕ ساینسی صحت مضبوٗط۔ اگر ہمت چھو، ورنہ قومس ؤنِو زِ أسۍ چھِ تحقیٖقی، تجربی تہٕ تخلیٖقی اعتبار لاچٲری منٛز۔ ؤریس منٛز چھِ کالہٕ صُبحس یِہوے گٮ۪ون وان آسان تہٕ تعلیٖم چھِ در بستر پیٚمٕژ۔ اللہ تعالیٰ ہٲوِن سانٮ۪ن گُلن تعلیٖمی ترقی ہُنٛد بہار۔ کشمیر زندہ باد۔